عزیزو، ییٚلہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم امہِ پتہٕ بٔڑۍ بٔڑۍ گژھان، بٔڑۍ بٔڑۍ گژھان، میانیو عزیزو، قبیلہ بنی چہِ سادات خاتوٗن چھِ یِوان، یِمن منٛز چھِ آسان حلیمہ سعدیہ تہِ، یۄس دۄدٕ موج بنے جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اما وۄنۍ کوتاہ امانت دار بنیو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکس منٛز ؤژھ حلیمہ سعدیہ، لیکن یِمن ٲس اوٗنٹنی، یہِ ٲس سٮ۪ٹھاہ کمزور، یہِ ٲس سٮ۪ٹھاہ لاغر تہٕ کمزور، یہِ ٲس نہٕ ہٮ۪کان پٔکِتھٕے۔ لیکن فرماوان اَتہِ سٲری بچہٕ اَمہِ ساتہٕ تقسیٖم گٔمٕتۍ۔ حلیمہ سعدیہ رضی اللہ عنہا، أمِس آو چشمانِ مبارکہ اشکہِ قطرٕ جورا۔ اما میانہِ خٲطرٕ اوس نہ کانٛہہ نصیٖبس، میانہِ خٲطرٕ ییٚتہِ بچہٕ۔ آواز آیس، حلیمہ غم مہٕ بر، چانہِ یعنی وۄچھِ منٛز دِمو، چانہِ جھولی منٛز دِمو کونینٕچ دولت جناب محمد رسول اللہ۔ ییٚمِس اوٗنٹنہِ حلیمہ سعدیہ سوار ٲس، یۄس اورٕ پتہٕ پتہٕ ٲس پکان، أمۍ سٕے اوٗنٹنہِ چھُنہٕ یورٕ پوشان پکنسٕے کانٛہہ۔ خاتوٗن چھِ دپان، حلیمہ، یہِ کیٛاہ وجہ دلیٖل کیٛاہ؟ یہِ اوٗنٹنۍ اورٕ پکنٕے ٲس، یہِ کیٛاہ دلیٖل؟ یہِ نَے چھَنہٕ، ییٚمِس نَے چھُنہٕ وۄنۍ پوشنٕے کانٛہہ۔ فرمونکھ، سوار بدلیو۔ سوار بدلیو۔ یہِ ما چھُ کٲنٛسہِ عام سُنٛد طاقت؟ دراصل بدلیو سوارٕے۔ سوار گوٚو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ حلیمہ رضی اللہ عنہا فرماوان، ییٚلہِ گرٕ وٲژ حلیمہ سعدیہ رضی اللہ عنہا، یِمن ٲس ژھاوجہِ گرِ، یِمن اوس واریاہ کال گوٚمُت دۄد دِنسٕے۔ یِم ژھاوجہِ تہِ آسہٕ وۄنۍ لاغر گٔمژٕ، کمزور گٔمژٕ، یِم آسہٕ نہٕ وۄنۍ دۄد تہِ دِونٕے۔ مگر ییٚلہِ جلوٕ گر گوٚو کائناتُک نبی صلی اللہ علیہ وسلم، یِمو ژھاوجو تہِ لوگ وۄنۍ دۄد دیُن۔ یُتُے نہٕ کینٛہہ، دَپان اکھ ؤری آو، قحط سٲلی گٔے، ساروٕے ژھاوجو کوٚر دۄد دیُن بنٛد، مگر حلیمہ سعدیہ سٕنٛز ژھاوجہِ چھَنہٕ دۄد دیُن بنٛد کران۔ حلیمہ، یہِ کیٛاہ وجہ؟ سانہِ ژھاوجہِ تہِ یِہوے گاسہٕ کھٮ۪وان، تِم نَے دۄدٕے دِوان، چانہِ کیٛازِ دۄد دِوان؟ دوٚپنکھ، ہو معلوم چھُو نا، گرٕ وولُے آو بدلیو۔ آ، گرٕ وولُے، یِم چھِ کمالات حضرت محمد رسول اللہ۔ کم کمالات دِتِس خدایَن، کیُتھ بنوو پروردگارِ کائناتن۔ یہِ چھُ طویل موضوع اکھ، بہرحال بہٕ کرٕ نہٕ زیادٕ عرض کینٛہہ۔ اللہ اکبر، ہاں، اللہ اکبر۔ حلیمہ سعدیہ دپیاکھ، حلیمہ سعدیہ رضی اللہ عنہا، یِمو اَتیو خاتوٗنو أنٛدۍ پٔکۍ آیس، دوٚپُس، نہ حض، ینہٕ پٮ۪ٹھ ژےٚ یہِ بچہٕ اوٚنُتھ، تنہٕ پٮ۪ٹھ چھکھ نہٕ شۄنٛگنٕے زانٛہہ۔ ؤنِو سٲری یا رسول اللہ۔ تنہٕ پٮ۪ٹھ چھکھ نہٕ، یہِ ژونٛگ کیٛازِ چھُے آسان راتس دزوُنُے؟ دوٚپنکھ، ژونٛگ چھُم نہٕ آسان دزوُن۔ ہاں، ژونٛگ لایٹ چھم نہٕ آسان ددوٕنۍ، بلکہِ ییٚمہِ ساتہٕ راتھ کیُتھ دۄد چھس دِوان ییٚمِس تاجدارِ انبیاء حضرت محمد رسول اللہ، أمۍ سٕنٛز یام یہِ لبہِ مبارک چھُ کھولان، أمۍ سٕنٛزٕے دندانہِ مبارکن ہٕنٛز لایٹ چھِ پٮ۪وان سٲرسٕے مکانس، سورُے مکان چھُ نوٗرٕے نوٗر گژھان۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، أمۍ سٕے متعلق فرماوان وۄنۍ، ییٚلہِ وۄنۍ نبی اکرم صلی اللہ علیہ وسلم پرنہِ لٔگۍ، پرنہِ لٔگۍ، کم و بیش گٔے 12 ؤری عمرِ گرامی جناب محمد رسول اللہ۔ کٔژ ؤری؟ ؤنِو سٲری، 12 وُہٕرۍ گٔے کم و بیش حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر وۄنۍ ٲسۍ یِم کسٕنٛدِ پرورشہِ منٛز؟ حضرت ابو طالب۔ ؤنِو سٲری ابو، اللہ اکبر رضی اللہ عنہ۔ یِمن لٔج پتہ قٲفلہ چھُ گژھن وول مُلکہِ شامس، یِمو دوٚپ بہٕ تہِ گژھٕ۔ ابو طالبن دوٚپ، ابو طالب گوٚو تیار رضی اللہ عنہ، مگر حضوٗرن تہِ آو خیال، دوٚپُن بہٕ کس نِش بیٚہمہٕ؟ سبحان اللہ۔ ؤنِو سٲری یا رسول اللہ۔ دوٚپُن بہٕ کتھ نِش بیٚہمہٕ؟ مےٚ کُس چھُ پتہٕ؟ سبحان اللہ۔ أمۍ تہِ لٲج کٲشِر پٲٹھۍ وَنُن نانٛگرا وانٛگرا تہٕ ابو طالبن نیوٗ پانس سۭتۍ رسوٗلِ کائنات۔ کیٛاہ نیوٗن؟ تلا بڑِ ؤنِو سٲری۔ بچے اوس نا، معصومٕے اوس نا میانیو جوانو۔ ابو طالب دپان، ولہٕ کانٛہہ پرواے چھُنہٕ۔ سۭتۍ نِنس پٮ۪ٹھ گوٚو رٲضۍ رسوٗلِ کریم صلی اللہ علیہ وسلم۔ پکان پکان ییٚلہِ گٔے مُلکہِ شامس۔ اللہ اکبر۔ ییٚلہِ پکان پکان گٔے میانیو جوانو، فرماوان میانیو عزیزو، میانیو بزرگو جوانو، قٲفلہٕ گوٚو پکان پکان، بہٕ وٲتۍ أکِس خانقاہس نزدیٖک، اتہِ درٛاو رٲہِبا اکھ نٮ۪بر، أمۍ دِژ دوٗری کرٛٮ۪کھ، ہذا سید المرسلین، بڑِ ؤنِو ہذا سید المرسلین۔ المرسلین۔ وۄنۍ ما چھُ یِمن پتہ یہِ کُس چھُ؟ ابو طالب گوٚو راہبس، اے راہبا، مےٚ دِ جواب، ژےٚ کتہِ لٔجی پتہ یہِ چھُ سید المرسلین جناب محمد رسول اللہ؟ دوٚپُن، ابو طالب، بہٕ کیٛاہ ونہٕ، ییٚلہِ تُہۍ پہاڑس ٲسِو وسان، یِم پہاڑ اوسکھ بہٕ وٕچھان، یِم پہاڑ تہِ ٲسۍ، یعنی پہاڑن ہٕنٛز کنہِ، یِم پہاڑ تہِ ٲسۍ سلام کران جناب محمد رسول اللہ۔ یِم پہاڑ تہِ ٲسۍ جُکان حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِم تہِ ٲسۍ سلام کران جناب محمد رسول اللہ۔ توے لٔج مےٚ پتہ، ھذا سید المرسلین۔ یُتُے نہٕ کینٛہہ، بیٛاکھ روایت تہِ بوٗزِو۔ ابن عساکر چھِ روایت کران رضی اللہ عنہ، فرماوان، ییٚلہِ مکہ معظمس منٛز قحط سٲلی گٔے، لُکھ آیہِ سٲری جمع گٔژھِتھ ابو طالبس۔ ابو طالب دعا کر رضی اللہ تعالیٰ عنہ، بٲرِش گٔژھ پیٚنۍ۔ کیٛاہ گٔژھ پیٚنۍ؟ تلا بڑِ ؤنِو، کیٛاہ گٔژھ پیٚنۍ؟ بٲرِشا گوٚژھ پروردگارِ کائنات ترٛاوُن۔ ابو طالب تہِ درٛاو رضی اللہ عنہ۔ لُکھ چھِ سۭتۍ پکان پکان گوٚو، مگر سۭتۍ چھُ بابوٗر بچہِ دِوان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ پکان پکان گٔے، نبی پاک صلی اللہ علیہ وسلم چھِ سٮ۪ٹھاہ خوٗبصوٗرت۔ پروردگارِ کائناتن چھُ یِمن اَمہِ آیہِ روے دیُتمُت، یِم چھِ سٮ۪ٹھاہ چمکہٕ وٕنۍ، یِہُنٛد روے چھُ تابان۔ یِمو لاجہِ پننہِ شانِ مبارک خانہ کعبہ کِس دیوارس کُن۔ لُکھ دپان، ابو